گۄڈنٮ۪تھ وٕچھو أسۍ عُرُس کیٛاہ چھُ آسان. عُرُس کیٛاہ چھُ آسان؟ عُرُس چھُ آسان أمِس ؤلی کامِل سٕنٛدِ وفاتُک روٗپ. عُرُس چھُ آسان أمِس ؤلی کامِل سٕنٛدِ وفاتُک دۄہ. یہِ چھُ سُہ دۄہ آسان ییٚمہِ دۄہ أمۍ ؤلی کامِلَن دُنیا نِش چھُ آسان رۄخصت کوٚرمُت. یہِ چھُ أمِس سٕنٛدِ دُنیا نِش رۄخصتی ہُنٛد دۄہ آسان یَتھ أسۍ چھِ وَنان اِنتِقالُک دۄہ، رحلتُک دۄہ، وفاتُک دۄہ. وُنہِ چھُ سوال سَپدان پٲدٕ، اَما یُس یہِ وفاتُک دۄہ چھُ آسان اِنسان سُنٛد، یہِ چھُ آسان مُصیٖبتُک دۄہ، یہِ چھُ آسان تکلیٖفُک دۄہ، یہِ چھُ آسان غمُک دۄہ، مگر أسۍ کیٛازِ چھِ یَتھ دۄہَس وَنان عُرُس؟ ییٚلہِ کہِ عُرُس چھُ وَنان خانٛدرَس، ییٚلہِ کہِ عُرُس چھُ وَنان خانٛدرَس. تۄہہِ اگر اہلہِ عقیٖدَن یِمَن دربارَن منٛز یِنہٕ والٮ۪ن کانٛہہ سوال کَریو نٮ۪برٕ کَنٮ۪ن، تُہۍ کیٛازِ چھُو یَتھ دۄہَس عُرُس وَنان، یہِ دۄہ چھُ کیٛاہ، اَمیُک فلسفہٕ ؤنِو سہی، اَمیُک بیک گرٛاوُنٛڈ ؤنِو سہی، تُہۍ کیٛازِ چھُو یہِ دۄہ مَناوان، ییٚمہِ دۄہٕچ شرعی حیثیت کیٛاہ چھِ؟ تۄہہِ گژھِ جوابٕچ پَے آسٕنۍ. تُہۍ گٔژھِو تٔمِس سُہ معقوٗل جواب وَنٕنۍ، سُہ گژھِ پانَے سَپدُن خاموش. سُہ گژھِ، اگر نہٕ سُہ قٲیِل گژھِ، اگر نہٕ سُہ مٲیِل گژھِ، مطلب تۄہہِ تہِ گژھیو نہٕ وَنُن تۄہہِ کوٚروٕ غلط. مےٚ یہِ کَتھ حظ سَمجان، بہٕ چھُس تۄہہِ اِختِصارَن یَژھان فِکرِ تارُن عُرُس گوٚو کیٛاہ. أسۍ کیٛازِ چھِ ییٚمِس بُزرگ سٕنٛدِ وفاتُک دۄہ آز مَناوان؟ یَتھ دۄہَس چھُ یُس یہِ أزیُک دۄہ چھُ، یہِ چھُ یِہِنٛدِ وفاتُک دۄہ، یہِ چھُ یِہِنٛدِ دُنیا نِشہِ رۄخصتی ہُنٛد دۄہ، یہِ چھُ یِہِنٛدِ دُنیا نِش رحلتُک دۄہ. رحلتُک دۄہ یُس چھُ آسان اِنسان سُنٛد، دُنیا نِش یہِ چھُ آسان غمُک دۄہ، چھُنہٕ حظ آسان؟ ییٚلہِ کانٛہہ دُنیا نِش رۄخصت چھُ سَپدان، أسۍ کیٛاہ کَران أمۍ سٕنٛدِس رۄخصت سَپدَنَس پٮ۪ٹھ اِظہارِ غم چھِنہٕ حظ کَران؟ ہے چھِنہٕ حظ کَران اِظہارِ غم، غمُک اِظہار کَران، کِنہٕ اَتھ دۄہَس پٮ۪ٹھ چھُ یِوان خوشی ہُنٛد اِظہار کَرنہٕ؟ مگر یہِ غمُک دۄہ چھُ، تکلیٖفُک دۄہ چھُ، مُصیٖبتُک دۄہ چھُ، یَتھ دۄہَس کیٛازِ چھِ تیٚلہِ وَنان عُرُس؟ عُرُس چھُ وَنان خانٛدرَس. خانٛدر چھُ آسان خوشی ہُنٛد دۄہ، یہِ چھُنہ سَمجھُن؟ اَصٕل چھُ مَسلہٕ یہِ، ییٚلہِ دُنیا نِش کانٛہہ نیران چھُ، کٲنٛسہِ ہِنٛدِس نیرنَس پٮ۪ٹھ چھِ أسۍ وَنان کہِ آز سَپدیو فَلٲنۍ صاحبہٕ سُنٛد اِنتِقال. کیٛاہ چھُ وَنان؟ آز سَپدیو فَلٲنۍ صاحبہٕ سُنٛد اِنتِقال. کیٛاہ گوٚو؟ ٹرٛانسفَر. أمِس اِنتِقال گوٚو، یعنی فَلٲنۍ صاحب درٛاو آز دُنہِکہِ سِٹیشنہِ پٮ۪ٹھ، ییٚمہِ عالمہٕ منٛز درٛاو سُہ گوٚو بیٚکِس عالمَس کُن مُنتقِل. اِنتِقال چھُ وَنان ٹرٛانسفَرَس، یِتھ پٲٹھۍ تُہۍ زٔمیٖنَس چھُو اِنتِقال کَران، اَمہِ برونٛٹھ چھُ یہِ آسان أکۍ سٕنٛز پرٛاپَرٹی، ییٚلہِ تُہۍ اَتھ اِنتِقال چھُو پنٛنِس ناوَس گژھان، یہِ چھُ گژھان مُنتقِل بیٚکہِ سٕنٛدِس ناوَس. اَمہِ پَتہٕ چھِ اَمِچ یُس اَمیُک یہِ حظ یہِ مِلکِیت چھِ آسان، اَمیُک حقوٗق چھِ آسان، حقوٗقی مِلکِیت، یِم چھِ سَپدان بیٚکِس صاحبَس حٲصِل. أسۍ چھِ وَنان آز اَتھ آز حظ کوٚر اَسہِ فَلٲنۍ زٔمیٖنَس پنٛنہِ ناوٕ اِنتِقال. کیٛاہ گوٚو اِنتِقالُک معنی؟ ٹرٛانسفَر. کیٛاہ گوٚو اِنتِقالُک معنی؟ اِنتِقالُک معنی چھُنہٕ ختم گژھُن. ہے وۄنۍ أسۍ چھِنہٕ حظ وَنان کٲشِر پٲٹھۍ اِنتِقال، اِنتِقال گوٚو کیٛاہ؟ اِنتِقالُک معنی چھا ختم گژھُن؟ نہ، اِنتِقالُک معنی کیٛاہ گوٚو؟ ٹرٛانسفَر گژھُن، اَکہِ سِٹیشنہٕ پٮ۪ٹھٕ بیٚکِس سِٹیشنَس تانۍ گژھُن، اَتھ چھِ وَنان اِنتِقال. اَکہِ عالمہٕ منٛز نیرُن بیٚکِس عالمَس کُن گژھُن، اَتھ چھِ وَنان اِنتِقال، یَتھ أسۍ انٛگریٖزَس منٛز چھِ وَنان ٹرٛانسفَر. ٹھیٖک چھا؟ ییٚلہِ کانٛہہ دُنیا منٛز نیران چھِ، أسۍ چھِ وَنان فَلٲنۍ صاحبَن کوٚر اِنتِقال، یا چھِ وَنان فَلٲنۍ صاحبہٕ سُنٛد سَپدیو آز وفات. وفاتُک معنی کیٛاہ گوٚو؟ وفاتُک معنی تہِ گوٚو نہٕ ختم گژھُن، وفاتُک معنی گوٚو پوٗرٕ کَرُن. أسۍ چھِ کٲشرِس منٛز کَران اَمہِ لفظُک اِستعمال، ژٕ نہٕ حظ چھُکھ نہٕ پنٛنہِ وادُک وفا کَران کیٚنٛہہ، یہِ چھُنہٕ وادُک وفادار کیٚنٛہہ. وفا چھُ اَصٕل لفظ عربی لغتُک، عربی زبٲنۍ ہُنٛد. وفا چھُ اَصٕل لفظ کَمہِ زبٲنۍ ہُنٛد؟ عربی زبٲنۍ ہُنٛد. وفاتُک معنی گوٚو پوٗرٕ کَرُن. وفاتُک معنی گوٚو، ییٚلہِ کٲنٛسہِ شخصہٕ سٕنٛز وفات چھِ سَپدان، اَمیُک معنی گوٚو کہِ أمِس یُس رب العالمیٖنَن دُنیاہَس منٛز مُقرر تہٕ مُقعین وقت اوس تھوٚومُت، أمۍ کوٚر سُہ پوٗرٕ. سُہ پوٗرٕ کٔرِتھ، سُہ مُکمل کٔرِتھ، سُہ کَمپٕلیٖٹ کٔرِتھ، گوٚو نہٕ بیٚکِس عالمَس کُن وُنہِ مُنتقِل. اَمہِ وفاتُک معنی تہِ گوٚو نہٕ ختم گژھُن. ہے مےٚ یہِ کَتھ چھُ حظ سَمجان؟ دَپان چھُ علامہ اقبال اَسہِ فِکرِ تاران بے خبرَن، دَپان تۄہہِ کیٛاہ روو ییٚلہِ دُنیا منٛز کانٛہہ نیران چھُ، تُہۍ چھُو وَنان یہِ گوٚو ختم. دُنیا نِش نیرنہٕ سۭتۍ، وفات سۭتۍ چھُنہٕ ختم گژھان، بٔلکہِ کیٛاہ چھُ گژھان؟ فرمان مرنے والے مرتے لیکن فنا ہوتے نہیں، یہ حقیقت میں
سے جدا ہوتے نہیں موت کو سمجھا ہے غافل اختتام زندگی ہے یہ شام زندگی صبح دمام زندگی موت کو سمجھا ہے غافل اختتام زندگی یس غافل یس ان پڑھ یس جاہل دین نش باخبر بے خبر یہ سمجھان موت معنی گو ختم گسن موت معنی چھ ختم گسن موت کو سمجھا ہے غافل اختتام زندگی غافل ان پڑھ جاہل سمجھان یس موت یہ گو ختم یل کہ موت انسان ختم کران ہے یہ شام زندگی موت دنیا چی زندگی ہند شام صبح دوام زندگی مگر یس اصلی زندگی انسان سن یس ابدی زندگی انسان سن سن تم ابدی زندگی ہند شروعات گسن موت ستی تم ابدی زندگی ہند صبح یہ موت یہ موت بنان ان ابدی زندگی ہند خاطر اک ذریعہ تو وسیلہ وہ یہ عام انسان تیران یہ موت سے ختم گسان مگر وہ آسان دنیا من کت صاحبہ کان اللہ تعالیٰ سند نیک بندہ عابدہ زاہدہ ولی کاملہ عاشقہ یل یہ دنیا مز نیران کیا چھو یل ایم سند وفات سبدان اس ونان آزل گو پھنین صاحب سند وسا کیا گو اے ونیو حل جواب کیا گو وسا ایم وسا لک مانا کیا گو سوپور کو میں نے زبر احترام سامعینو حاضرینو بزرگو دوستو عزیزو جوانو اصل پاٹ بوجھو میں یہ کت بس پرت پنہ کت ہند پان ذمہ دار می کت کت اگر غلط ثابت گئی بس چیلنج نہیں وانا میں تیار ہوں اگر کت سکت کر اس نے قرآن سنت مطابق موت کا بس تمہ ذمہ دار بہ دم کن جائے تم جواب مگر می کت سمجھ جاؤ می کت بوجھ جاؤ تو یہ کیا کرنا ضروری یہ سمجھو تمہیں چھو تہ عقید پتہ خراب گا تھی پی یل تھی خبر پہ دا شاید چیز غلطی کر وجہ چھو اچھا خبر علم لہذا بے خبر چھ روزن بالخصوص یت دورس مس تروز بے خبر تسند عقید ہے کن سات خراب گھ تو بہت عرض کران کان صاحب آس تیت آسان یل یہ دنیا مز نیران چھو اس دپان آز سبدیو پھلن صاحب سن وصال کیا سبدیو اما وصالک مانا کیا گو وصالک مانا گو ملاقات وصالک مانا گو اشنا ونا وصل گسن کیا چھو ونا وصل گسن وصلک مانا کیا گو رلو وصلک مانا گو وصال چھو ونا ملاقات اما یت صاحب سندس موتس پہ ونان کہ آج کور پھلن صاحب وسا یہ کیا مانا چھو گو امس کستان سی ملاقات گسان امس کستان سی گسان کسان چھ ملاقات گسان یم اللہ تعالی سن چھ بن آسان اولیاء کاملین آسان یل یم دنیا نش نیران اند خاطر یہد موت بنان ملاقات ذریعہ ملاقات وسیل ام ان موت واصل گسان خدائے سی بھی تسلیس رسول محترم صلی اللہ علیہ وسلم کس سی گسان واصل خدائے سی بھی تسلیس رسول سی صلی اللہ علیہ وسلم سی اوی سب فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو الموت تحفۃ المؤمن مؤمن سن خاطر موت تحفہ آسان مؤمن سن خاطر موت آسان تحف بنان باعث فرحت باعث مسرت کن باعث غم ونیو حض وی کیا ون حضور و مؤمن سن خاطر کیا چھ موت توف وقت خشیت اس منشی توف اسے آت پر اظہار غم چھ کرو اسے کرا اظہار غم غمک اظہار کرا ویل حضور چھ فرماوان مؤمن سن خاطر چھ موت آسان توف ون چھنا یہ سمجھن حضور کیا فرمو یہ چھ توف کت
اعتبارس من کت حسیت اس من چھو مومن اسن خطر موت توپ یہ چھو یت حسیت اس من توپ یہ موت چھو امیس واحد ایمانس امیس واحد ولایتس امیس واحد معرفتس امیس واحد عشقس وصلق ذریع بنا ملاقات ذریع بنا یہ موت چھو امیس ولی کاملس رلالا خلائص سید بھی تسنیس رسول محکرم صلی اللہ علیہ وسلم ویس ولی سن وفات دو چاہتا ویس ولی سن وفات یہ کیا چھو آسا یہ چھو وصلق دو امیس آسا کیا چھو آسا ہے ونیو جواب کیا چھو آسا ملاقات دو کس خدای سر دیتا سجس ہماری جب شادیاں ہوتی ہیں وہ دنیا میں ہوا کرتی ہیں ہماری شادیاں ادھر اس عالم ناسود میں ہوا کرتی ہیں ہماری شادی اس دنیا میں ہوتی ہے لیکن ولی کی شادی اس دن ہوتی ہے جس دن ولی اس دنیا سے انتقال فرماتا ہے اس دن یہ واصل ہوتا ہے اللہ کے ساتھ اور اس کے رسول محترم صلی اللہ علیہ وسلم کے ساتھ اسی لیے اس دن کو ہم عرس کہتے ہیں اسی لیے اس دن کو عرس کہا جاتا ہے یہ چھو دو آسان یہ اندھی وصالک دو یہ اندھی ملاقاتک دو ایم دو سے یہ میں پنیس خالق سے یہ اندھی سے عاشق شاہ آسان یہ ماشی سوئی پر دنیا کی عاشق آسان یہ ماشی دنیا کی حسنی کی عاشق آسان یہ چھو حسنی مطلق کی عاشق آسان یہ چھو تات ذات اس عاشق آسان یہ ذات ہم سے اسی کائنات اس حسن قراتا یم چھتین حسن مطلق ایک عاشق آسان یم چھ آفتاب نبوت ایک عاشق آسان لہذا یہن خاندر چھ تیمید و آسان یم دو یمن پنیس معاشو گسج وصل چھو گسان سکوس دو چھ آسان سچ آسان یہی دی وفات وفات سچ آسان یہی دی تاوی چھ یہ دوست بنا ہے ونیو جواب کیا چھس بنا میں ایک سمجھو ہس ایچو اول سکتر تھا تاوان اللہ میں اقبال حقیم الامت فرمو نشانی مرد مومن بات گویم نشانی مرد مومن بات گویم حتی مسلمان بات سمجھاوت مومن سن نشانی کیا کی بولے سے کس پر پہچانا مومن فرما چمر گاوا ید تبسم بر لبیوست یلی مومن اس موت وقت چواتا یلی امی صاحب ایمان اس موت وقت چو تبسم بر لبیوست سوچک یہ اندی شہر اس پیٹ امسن اس روی اس پیٹ امسن دن یمن لگی مبارکن پیٹ چو مسکرہ ہٹا سا ایچو آت موت اس استقبال کرا ایچو موت اس سوئی پوائنٹ خوات آر کی کیا جی امسن کھوٹ ایچو موت بنان وصلوک ذریعے وہی پلو قرآن کیا پلو قرآن چھونا تو اسے ہی پرا جنس قرآن ایچو دیوان چھونا دیوان قرآن سنتو اللہ تعالیٰ فرمان سورہ جمعہ سے قسمت فرمان اس وقت ارسک فلسف سب جمعن ارس گو کیا اہل عقیدن محبان اولیاء کاملین یمن دربارن حضر عقیدت یمن دربارن سے تعلق اللہ تعالیٰ فرمان قرآنی مجید اسمت یہودن دیمان چلے کمان دیمان چلے یہودن بزریہ محمد رسول اللہ حضور صلی اللہ علیہ وسلم زمین دیمان اللہ تعالیٰ یہودن کیا تلس بلیو قرآن بسم اللہ الرحمن الرحیم سورہ جمعہ قول یا ایوہ الذین ہادو ان زعمتم انکم اولیاء للہ من دون الناس فتمنوا الموت ان کنتم صادقین فرمائی یا رسول اللہ صلی اللہ علیہ وسلم یمن یہودن یمن دعویٰ شکرہ کہ اگر کائنات اس ملکہ ولی خدا اشتم چیسی یہود اور دبان اگر دوست خدا چھو دنیا اس ملتیم چھو سیرے یہود اگر اللہ تعالیٰ سے دوستی کرنے ہوئے چھتیم چھو سیرے اللہ تعالیٰ اگر کمن کوئی سے بندہ سے دوستی کرنے چھتیم چھو کائنات اس ملتیم سیرے یہود یہود ہوں دعویٰ اللہ تعالیٰ سے دیمان چلیج دیمان بزریہ خاتم المرسلین صلی اللہ علیہ وسلم اے یہود اگر کوئی پنیز دعویٰ اس ملتیم اگر تو پنیز دعویٰ اس ملتیم اگر تو پنجز دعویٰ اسمہ صحیح چھو فتمنو الموت تلکر موکر تمنا
تلكر موتك تمنى تلكر موتك تمنى كاز ولي چون موتك خوتا كاز او موت توفت المؤمن ولي سن خوت موت توفاز اگر تو دعوا چ ولي خدا تلك چون موت تمنى کرا تلك چون موت خوتا كاز ولي چون موت خوتا كاز چون خوتا ولي سن خوت موت اصل مسلوق زي ولي چون موت استقبال کرا كاز ولي سن خوت چ يوم وفات اور ساسا انو شو اصل خاندر اصل خوشی اینے دو آسان ان کو یہ پنس مولا اندر محسل چکا سا وہی اس مولا سے محسل گو سمجھو آز بھی کہا نہیں کہا درواز بگری اگر تو اس تیرنو سوائن گو ہاں سمجھو آز ارس خلصا ارس گو کیا کھلی ارس منو سوائے دیا کسی ارس پائی ارس گو کیا اس کیسی اب دوست ارس ورہا وہ چو سوال سب دان پود وہی اس بندہ خدا تک ذاتی قدرت سے محسل گو کیا گو؟ کسید گو ویسل؟ خدا یسوی یس ویسل گو یم تسید روحنی کمالات آسن کیا آسن؟ روحنی کمالات آسن روحنی فیوزات آسن کیا یم گسنا رب العالمین اسنی ذات قدرت سویت ویسل سبتن پت کام کی نیم گسن زیادن ہے ونیو جواب کیا گسن؟ یم گسنا ختم کی نیم من گسی زیادن ہے ونیو جواب یم گسنا ختم کی نیم من تل چھنا خدای سن چھ علیہ الصلوۃ والسلام بدن است تل چھنا تورے کہتا ہے کمزوری اگر ایو بروش یمن ولی کاملن روحنی کمالات آسا اچھمانا نحل دیکھو بالکل ٹھیک ان پت یلیم دنیا نش رکشت گسن تسرین گسن واشل واشل سبتن پت کم چیزن کری ہے یم روحنی کمالات ختم کم چیزن یم چھ آسان پنی زندگی مز زنی چھ زندگی مز روحنی فیوزات وغراوا لہذا یم یم سات دنیا نش رخصت چھ کران یہ روحنی طاقت یم روحنی کمالات یم روحنی فیوزات یم چھ کم گسان کی بلکہ شمن مز گسان پوریا توئی چھ لکھن علامہ بابا داؤد خاکی امام اعظم ثانی رحمتہ اللہ علیہ علامہ خاکی قصیدہ لامیہ سن کتمز قصیدہ لامیہ سن یہ چھ وقت امام اعظم ثانی علامہ بابا داؤد خاکی چھ وقت امام اعظم ہے یہ چھ لکھان فرمان در زیارات ولی نفع و ثواب بے حدث خواب در وقت حیات و خواب بعد از انتقال در زیارات ولی نفع و ثواب بے حدث اگر تکوس ولی سن زیارت اس پر ایک اتمیلی بے شمار نفع اتمیلی بے شمار ثواب خواب در وقت حیات و خاص امس ظاہری زندگی مز ات امس دربار اس مز ات پر ظاہری زندگی مز ات امس دربار اس مز فیض یاب شبد خواب بعد از انتقال خاص ات امس انتقال پت امس دنیا نش رخصت شبدن پت امس دربار اس مز فیض یاب شبدن خطر ات پر امس ظاہری زندگی مز امس دربار اس مز ات فیض یاب شبد ات پر گس تم پت یم سات انتقال پر ملال پت یہ نس دربار اس مز گس کتھے پر فیضیا یہ دی وفات پتہ ہند دربار اس مز گسن ایک پوری ظاہری حیات اس مز یمن نش گسن فیضیا سبدا کیا جی یہ روح دی فیوزات چھ وفات پتہ ختم گسا تم چھ گسا روزہ جاری تے